مگر اَسہِ چھُ باسان ایٖمان اَنُن سہل۔ ییٚلہِ اَسہِ ایٖمان اَنُن باسیو سہل، اَسہِ چھُ باسان اَمیُک اجر تہِ چھُ کمٕے، مگر اَمیُک اجر چھُنہٕ کم، اَمیُک اجر چھُ واریاہ وسیع۔ فرماوان نبی کریم صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، مُسلمانن تہٕ کُفارن یی قیامت کہِ دۄہ یِہٕنٛز نیک تہٕ بُرٕ عملہٕ ہاونہٕ۔ یُس مُسلمان آسہِ، أمۍ سٕنٛز یۄس نیک عمل آسہِ، أمِس میلہِ اَتھ اجر۔ کیٛاہ میلٮ۪س؟ اجر۔ اور یۄس أمۍ سٕنٛز بُرٕ عمل آسہِ، یُس أمۍ سُنٛد گۄناہ آسہِ، أمِس کَرِ یہِ اللہ تعالیٰ معاف۔ شاباش، کیٛاہ کَرٮ۪س؟ معاف۔ وٕچھِو وۄنۍ ایٖمانَس تہٕ کُفرَس کیٛاہ چھِ فرق۔ اور فرمووُکھ، یُس کٲفِر آسہِ، ییٚمۍ نہٕ ایٖمان آسہِ اوٚنمُت، فرماوان، أمۍ یۄس نیک عمل آسہِ کٔرمٕژ، أمِس گژھِ یہِ رایگان۔ شاباش، کیٛاہ گژھٮ۪س؟ أمِس میلہِ نہٕ اَتھ نیک عملَس کانٛہہ ثواب، کانٛہہ جزا کِہیٖنۍ نہٕ، ضایع۔ اور یِم أمۍ گۄناہ آسن کٔرمٕتۍ، تِمن گۄناہن پٮ۪ٹھ میلہِ أمِس ضروٗر ضروٗر سزا۔ مُسلمانن ہٕنٛدِ خٲطرٕ کیٛاہ چھُ حُکُم؟ یِم أمۍ گۄناہ چھِ کٔرمٕتۍ، أمِس کرِ یِم اللہ تعالیٰ معاف، مگر توبہٕ چھُ کرُن۔ اللہ تعالیٰ چھُ قٲدِر، اللہ تعالیٰ ہیٚکہِ أمِس گۄناہ معاف کٔرِتھ۔ اور کٲفرٕ سُنٛد معاملہٕ چھُ یہِ، یۄس أمۍ نیک عمل آسہِ کٔرمٕژ، سۄ کۭژاہ خبر کۭژاہ بٔڑ تہِ ٲسۍتن نیک عمل، سۄ گژھِ نہٕ أمِس قبوٗل، سۄ چھِ أمِس ضایع۔ اور یِم أمۍ گۄناہ آسن کٔرمٕتۍ، تِمن گۄناہن پٮ۪ٹھ چھُ أمِس ضروٗر تہٕ ضروٗر سزا۔ یہِ آو نہٕ وننہٕ کینٛہہ، اگر اللہ تعالیٰ یژھِ تہٕ معاف کرٮ۪س، نہ، أمِس کرِ نہٕ اللہ تعالیٰ معاف، أمِس دی اللہ تعالیٰ ضروٗر تہٕ ضروٗر یِمن گۄناہن ہُنٛد سزا۔ یہِ چھُ مُسلمانس تہٕ کٲفرس فرق، یہِ چھُ ایٖمانس تہٕ ایٖمان نہٕ آسنس منٛز فرق۔